السلام علیکم ورحمۃ اللہ وبرکاتہ۔ از رَنو أسۍ ٹھوٗلہٕ ہٮ۪مہٕ تہٕ وانٛگُن۔ یہِ ٹھوٗلہٕ رَزما وَنو یا ٹھوٗلہٕ ہٮ۪مہٕ وَنو، یہِ چھُ ناو کُنُے اَتھ۔ یہِ چھُ واریاہ اَصٕل ٹیسٹی گژھان۔ اَتھ چھُ ٹیسٹ گژھان یِتھ کٔنٮ۪تھ کَٹہٕ مازَس ٹیسٹ آسان چھُ، تِتھ کٔنٮ۪تھ چھُ یِمَن ٹھوٗلہٕ ہٮ۪مَن تہِ گژھان۔ یہِ ٹھوٗلہٕ ہٮ۪مہٕ چھِ اَسہِ ژٲرِتھ تھٲومٕتۍ۔ بیٚیہِ ترٛاوہوس گَنٛڈٕ اَکھ تہٕ رُہُن، بیٚیہِ وانٛگَن اَکھ۔ وانٛگُن سۭتۍ چھِ یہِ واریاہ اَصٕل ٹیسٹی گژھان۔ گۄڈٕنٮ۪تھ تھایہِ یِم ٹھوٗلہٕ ہٮ۪مہٕ اَسہِ چھٔلِتھ تہٕ وۄنۍ ژارو أسۍ وانٛگَن ییٖتِس کالَس۔ یہِ وانٛگنَس ہٮ۪کو پیٖس کٔرِتھ، گول کَرو سا، سیٚدٕ کَرو سا، اَتھ کٔرۍ مےٚ لۄکٕٹۍ لۄکٕٹۍ پیٖس۔ وۄنۍ لاگو أکِس بانَس منٛز تیٖل۔ بسم اللہ۔ اَتھ ترٛٲے اَسہِ تیٖلَس زٕ کرٛنٛڈۍ۔ بیٚیہِ ترٛاووس ییٚتھَس گٮ۪و چمچہٕ اَکھ۔ اَمہِ سۭتۍ یی اَتھ فٕلیوَر اَصٕل۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز گَنٛڈٕ تہٕ رُہُن، بیٚیہِ ترٛاوو وانٛگَن، یِم گژھن اِکوَٹَے یِنۍ تَلنہٕ ترٛٮ۪نوَے۔ یہِ چھُ توٚتامَتھ تَلُن، یوٚتامَتھ اَتھ وانٛگنَس تہِ کَلَر چینج گژھِ۔ اَتھ گوٚو کَلَر چینج، ہلکہٕ کَلَر۔ وۄنۍ ترٛاوو اَتھ منٛز یہِ ٹھوٗلہٕ رَزما اوٗرۍ۔ بسم اللہ، وۄنۍ ترٛاوو اَتھ نوٗن چمچہٕ۔ نوٗن ہٮ۪کو أسۍ پننہِ ٹیسٹہٕ حساب ترٛٲیِتھ، کم یا زیادٕ۔ تہٕ اَتھ دِمو گۄڈٕ تٔلیُن۔ یُس اَتھ پَنُن یہِ آب آسہِ، سُہ نیرِ، سُہ گژھِ خۄشِک۔ تیٖتِس کالَس چھُ اَتھ تٔلیُن دیُن۔ ییٚتہِ ترٛاوو اَتھ لیٚدرِ چمچہٕ۔ گۄڈٕ دِموس تٔلیُن، اَتھ لیٚدرِ گژھِ پَنُن آمُن نیرُن گۄڈٕ۔ اَتھ لیٚدرِ درٛاو آمُن، وۄنۍ ترٛاووس مِکِس مسالہ۔ بیٚیہِ ترٛاووس مرژٕوانٛگن زٕ چمچہٕ، یہِ ہٮ۪کو أسۍ پننہِ ٹیسٹہٕ حساب کم یا زیادٕ ترٛٲیِتھ۔ بیٚیہِ ترٛاووس تیز پتہٕ اکھ۔ أسۍ ترٛاوو نہٕ اَتھ دالہِ زیادٕ مسالہٕ کِہیٖنۍ، کیٛازِ اَمہِ سۭتۍ چھُ ٹیسٹ خراب گژھان زیادٕ مسالہٕ سۭتۍ۔ وۄنۍ ترٛاوو أسۍ ییٚتھَس آبہٕ پھیُر اکھ، زیادٕ آب نہٕ کِہیٖنۍ۔ یہِ گژھِ آب واپس خۄشِک گژھُن، یہِ گژھِ بیٚیہِ تیٖل دیُن، تَمہِ پتہٕ ترٛاوو أسۍ اَتھ رَس۔ تیٖتِس کالَس ترٛاوو نہٕ کِہیٖنۍ۔ اَمہِ سۭتۍ چھُ مسالَن ہُنٛد فٕلیوَر اَصٕل پٲٹھۍ یِوان۔ بیٚیہِ ترٛٲو اَسہِ اَتھ بٕڈ ٲلہٕ زٕ تہٕ بیٚیہِ ترٛاووس ییٚتھَس، اَتھ ژَمیو یہِ رَس، یُس اَسہِ ترٛوومُت اوس اَتھ تھوڑا بہت۔ وۄنۍ ترٛاووس اَصٕل پٲٹھۍ آب۔ بسم اللہ۔ زیادٕ تہِ چھُنہٕ آسان ترٛاوُن کِہیٖنۍ، اَتھ چھُ یُتُے ترٛاوُن، ییٖتِس منٛز یہِ دال ڈُبِتھ گژھِ۔ وۄنۍ دِموس سِٹیٖم زٕ۔ گۄڈٕ گژھِ اَتھ گرٛٮ۪کھ کھسٕنۍ اَتھ آبَس منٛز، تَمہِ پَتہٕ لاگو أسۍ اَتھ ڈَکھنہٕ۔ یہِ چھِ ییٚتَس گرٛٮ۪کان، وۄنۍ لاگوس ڈَکھنہٕ، دِموس سِٹیٖم زٕ ترٛےٚ، یوٚتامَتھ اَتھ اَصٕل پٲٹھۍ پاکھ لَگہِ۔ اَتھ لَجہِ ترٛےٚ سِٹیٖم، یہِ گوٚو تیار، کوٚڑ اَسہِ سِٹیٖم تہِ اَتھ نٮ۪بَر۔ وۄنۍ دِمو اَتھ نظر۔ وۄنۍ کَڑو یہِ أکِس بانَس منٛز۔ یہِ چھُ واریاہ اَصٕل ٹیسٹی گژھان۔ بسم اللہ۔ یِم کَجہِ یِم ٹھوٗلہٕ رازما أکِس بانَس منٛز۔ یہِ چھُ واریاہ اَصٕل ٹیسٹی گژھان۔ بیٚیہِ چھُ اَتھ گژھان کَٹہٕ ماز کھۄتہٕ ٹیسٹ اَصٕل۔ بیٚیہِ چھُ رازما دال تہِ آنچارَس واریاہ اَصٕل ٹیسٹ یِوان۔ اگر سون ٹھوٗلہٕ رازما پسنٛد آسہِ آمُت، چینل کٔرۍزیو لایک، سبسکرایب، بیٚیہِ کٔرۍزیو شیئر۔ بیٚیہِ اگر میٲنِس فیس بُک پیجَس پٮ۪ٹھ ٲسِو وٕچھان، پیج ٲسۍزیو فالو کران۔ اللہ حافظ۔